قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. قابل قدر معزز سامعین کرام، نوجوانان اسلام، بزرگو اور دوستو، اللہ تبارک و تعالیٰ کا بے حد فضل و کرم اور احسان ہوا، جس مالک حقیقی نے ہم سب کو یہاں پر نماز جمعہ باجماعت ادا کرنے کے لیے جمع ہونے کی توفیق عطا فرمائی۔ اس نعمت پر اللہ رب العزت کا جتنا شکر ادا کیا جائے وہ اتنا ہی کم ہے، جتنا اللہ رب العزت کا احسان منایا جائے وہ اتنا ہی کم ہے۔ ہم سے بہترین عقل و دانش رکھنے والے لوگ، ہم سے بہترین ہنرمند لوگ، ذہین لوگ، لیکن اللہ تعالیٰ نے انہیں نماز جمعہ کی توفیق عطا نہیں فرمائی ہوگی۔ تو اس نعمت پہ جتنا بھی انسان اللہ کا شکر ادا کرے وہ اتنا ہی کم ہے۔ اللہ تبارک و تعالیٰ کا ہم پر بہت بڑا احسان اور کرم تو یہ تھا کہ اللہ تعالیٰ نے ہمیں انسان یعنی کہ اشرف المخلوقات بنایا تھا۔ ہاں، اللہ تعالیٰ چاہتا تو جو اس دنیا کے اندر بیش بہا مخلوقات ہیں، ان میں سے کسی بھی مخلوق میں اٹھاتے تو کوئی پوچھنے والا تو تھا نہیں، سوال کرنے والا کوئی تھا نہیں۔ لیکن احسان ہے اللہ کا یہ کہ انہوں نے اشرف المخلوقات بنایا، انسان بنایا۔ قرآن کریم کی ایک آیت کریمہ ہے، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ انسان یہ سوچتا ہے کہ اگر ایمان لے آیا کوئی اللہ پر، اس کے رسول صلی اللہ تعالیٰ علیہ وسلم پر، تو پھر سے اسے ایمان لانے کی کیا ضرورت ہے؟ یا پھر وہ ایمان کا کیا معنی ہے کہ تم ایمان لے آؤ؟ تو قرآن کریم نے اس کو بیان کیا اس طرح سے کہ ایک یہ ہے کہ تم نے زبان سے اقرار کیا کسی چیز کا۔ اکھ چھُ یہِ کہ اکھ انسان چھُ زٮ۪وِ سۭتۍ اقرار کران کُنہِ تہِ چیٖزُک، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تو لا الہ الا اللہ ییٚمہِ ساتہٕ أمۍ سٕنٛزِ زٮ۪وِ درٛاو، گویا کہ أمۍ سُنٛد مشکل کشا، أمۍ سُنٛد حاجت روا، أمۍ سٕنٛز بگڑی بناون وول، أمِس یتھ دُنیاہس منٛز روزی دِنہٕ وول، تمام تر چیٖزن ہُنٛد خالق اور مالک اور رازق کُس چھُ؟ اللہ تبارک و تعالیٰ۔ کُس حض چھُ؟ اللہ تبارک و تعالیٰ۔ وۄنۍ چھُ یہِ انسان یوٗتاہ دُنیاہس اندر مگن گوٚمُت، یوٗتاہ دُنیاہس اندر لوٚگمُت کہ أمِس چھُنہٕ خۄداے سٕنٛز خۄدایی پٮ۪ٹھ یقیٖنٕے روٗدمُت۔ یہِ چھُ تھوڑا سمجھُن مُشکل، کیازِ کہ جلدی جلدی چھُنہٕ ذہن یہِ سمجھن دِوان کِہیٖنۍ تہِ۔ انسان سُنٛد ساروٕے کھۄتہٕ خطرناک دُشمن کُس چھُ؟ انسان سُنٛد دِل، نفس۔ انسان سُنٛد نفس۔ یہِ کیٛاہ چھُ کران؟ نفس چھُ انسانس ٹہلاوان۔ کیٛاہ چھُ کران حض؟ یہِ چھُ ٹہلاوان۔ یہِ کیٛاہ چھُ أمِس ٹہلاوان؟ ادٕ کیٛاہ، بہٕ چھُسا غٲر مسلم؟ ادٕ کیٛاہ، بہٕ چھُس نا نماز پران؟ ادٕ بہٕ چھُس نا یہِ حض یہِ، مےٚ چھُنا دٲڑ، مےٚ چھُنا علم۔ یہِ چھُ یِتھ پٲٹھۍ انسانس کیٛاہ کران؟ ٹہلاوان۔ کانٛہہ کار چھُس نہٕ کرنہٕ دِوان کِہیٖنۍ تہِ۔ اکھ انسان چھُ، اگر تٔمِس سمجھاوُن ہیٚیہِ کانٛہہ کہ یِم یِم خرٲبی حض چھِ تۄہہِ منٛز، یِم اگر دوٗر گژھن تہٕ تُہنٛز زندگی یا تُہنٛد مرتبہٕ، تُہنٛد مقام اللہ تعالیٰ ہس نزدیٖک کوٗتاہ تھوٚد تہٕ بوٚڑ آسہِ ہا۔ ٹھیٖک؟ لیکن نفس کیٛاہ چھُ أمِس ونان کہ ژٕ چھُکھ واریاہ بوٚڑ انسان، کیازِ کہ ژٕ چھُکھ نماز گُزار۔ تو خالص نمازٕے اوتن چھُنہٕ دیٖن، ہاں؟ خالص نمازٕے اوتن چھُنہٕ دیٖن کِہیٖنۍ تہِ۔ سٲنِس علاقس، سانہِ بستی، سانٮ۪ن محلن اندر کُس چھُ بے نماز، امِچ فکر کرٕنۍ، یہِ تہِ چھُ دیٖن۔ کُس چھِ یِژھ خاتوٗن ییٚمِس خاندار گُزرِتھ چھُ گوٚمُت، لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہٕ چھِس، أمۍ سُنٛد خرچہٕ کِتھ پٲٹھۍ چھُ چلان اور حلال کمٲے کِتھ پٲٹھۍ ہیٚکہِ یہِ کمٲیِتھ، أمۍ سُنٛد گرٕ کِتھ پٲٹھۍ پکہِ، او گژھِ نہٕ گۄنہن منٛز گیٖر گژھٕنۍ، گۄنہن منٛز مُبتلا گژھٕنۍ کِہیٖنۍ تہِ، امِچ فکر کرٕنۍ، یہِ چھُ دیٖن۔ امِچ فکر کرٕنۍ، یہِ کیٛاہ چھُ؟ یہِ چھُ دیٖن۔ دیٖن اسلام کیٛاہ چھُ اَسہِ ہیٚچھناوان حض؟ دیٖن اسلام ییٚتٮ۪سن اَسہِ نمازِ ہُنٛد درس چھُ دِوان، صوم و صلاتُک درس چھُ دِوان، ہاں، تتٮ۪نسن چھُ سخاوتُک درس تہِ دِوان۔ فرمو حضور علیہ الصلوۃ والسلامو کہ قیامتہٕ دۄہ یُس اکھ انسان یی، ییٚمۍ ذخیرہ اندوزی آسہِ کٔرمٕژ، یعنی مال آسن جمع کوٚرمُت، فرموکھ ییٚلہِ تُہۍ مال کماوان چھِو، أتھۍ منٛز چھِ ترٛےٚ حق۔ أتھۍ منٛز کۭتۍ حق چھِ؟ ترٛےٚ حق۔ تُہنٛدِس چندس منٛز یۄس رۄپے چھِ، یہِ چھِنہٕ تُہنٛزٕے یٲژ کِہیٖنۍ تہِ، بلکہِ اتھ منٛز چھِ ترٛےٚ حق۔ اکھ چھُ غربا، یتاما، مساکین، یِم تُہنٛدٮ۪ن خاص کر بستین، علاقن، اگر نہٕ یِمن منٛز چھُ کانٛہہ، ادٕ چھُ یِتھے پٲٹھۍ درجہِ بدرجہِ یہِ اتہِ نٮ۪بر نیران۔ دوٚیِم چیٖز چھُ یہِ کہِ اعلاء کلمت اللہ خٲطرٕ گژھِ ہا تُہُنٛد پونٛسہٕ خرٕچ گژھُن۔ اعلاء کلمت اللہ چھُو سمجھان؟ اعلاء کلمت اللہ گوٚو یہِ کہِ ییٚتٮ۪سن اللہ تبارک و تعالیٰ سٕنٛز کٲم سپدان چھِ، ییٚتٮ۪نسن اللہ تبارک و تعالیٰ سٕنٛدۍ بول بولنہٕ یِوان چھِ، تِمن جاین گوٚژھ تُہُنٛد پونٛسہٕ خرٕچ گژھُن۔ ترٛیٚیِم چیٖز فرمووُکھ کہِ پننِس پانس پٮ۪ٹھ، پننِس اہل و عیالس پٮ۪ٹھ تہِ کٔرِو خرٕچ۔ تہٕ گویا کہِ اکھ انسان یُس رۄپے کماوان چھُ، أمۍ سُنٛدُے یوت حق چھُنہٕ أتھۍ پٮ۪ٹھ کِہیٖنۍ۔ اگر یہِ سوٗنٛچن، یُس یہِ رۄپے، یہِ چھُ پانے کماوان، پانے ذہن لاگان، صُبحٲے وۄتھان، مٔزوٗرِ نیران، رۄپے چھُ کمٲیِتھ انان، یہِ چھُ سونٛچان کہِ یتھ پٮ۪ٹھ گوٚژھ میونُے یوت حق آسُن، یتھ پٮ۪ٹھ گوٚژھ میونُے یوت حق آسُن۔ لیکن یہِ چھُنہٕ یہِ انسان زٕہٕے تہِ سونٛچان، ییٚمِس انسانس فالج گٔمٕژ چھِ، اگر سُہ فالج أمِس آسہِ ہا نہٕ گٔمٕژ کینٛہہ، سۄ آسہِ ہا مےٚ گٔمٕژ، تہٕ کیٛاہ یہِ 500 ہٮ۪کہٕ ہا بہٕ کمٲیِتھ؟ کیٛاہ یہِ نوٹ ہٮ۪کہٕ ہا بہٕ پننہِ گرٕ واتنٲیِتھ؟ کیٛاہ یُس مےٚ رقم میٲنِس چندس منٛز شامس مٔزوٗرِ ہٕنٛدِ عوضس منٛز مےٚ ترٛاونہِ آے، کیٛاہ کانٛہہ دی ہا مےٚ یہِ رۄپے؟ کانٛہہ دی ہا مےٚ یہِ رۄپے حض؟ کٕہٕنۍ تہِ دی ہا نہٕ۔ تہٕ گویا کہِ سونٛچُن چھُ یہِ کہِ تمام دفعہ آفات و بلیات نِش ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بچاوان چھُ، کٲنٛسہِ محفوٗظ کران چھُ، تٔتھۍ پتہٕ چھُ یہِ راز آسان کہِ وۄنۍ یُس ژٕ کمٲے کرکھ، أتھۍ منٛز چھُ تِمن غرباہن، تِمن مسکیٖنن، تِمن لاچارن ہُنٛد أتھۍ منٛز حق، یِم نہٕ کمٲے کٔرِتھ چھِ ہٮ۪کان کِہیٖنۍ تہِ۔ محترم بزرگو اور دوستو، اکھ انسان چھُ، سُہ چھُ دُنیاہس منٛز کانٛہہ کِژھٕے کمٲے کران حض، مطلب کتنا بھی پیسہ کماتا ہے، اگر غریب پہ اس نے خرچ نہیں کیا، اپنے اہل و عیال پہ خرچ نہیں کیا، خود پہ خرچ نہیں کیا، تو اس پیسے کا کوئی فائدہ ہی نہیں۔ تتھ رۄپیہِ چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ، یعنی تتھ رۄپیہِ چھُنہٕ رۄپیہِ ہُنٛد مُل تہِ کِہیٖنۍ حض، چھِنہ ونان یہِ چھِ مثال، تتھ رۄپیہِ چھُنہٕ رۄپیہِ ہُنٛد مُلٕے کِہیٖنۍ تہِ۔ اور ییٚمہِ ساتہٕ تُہۍ انسان، ییٚمہِ ساتہٕ کٲنٛسہِ غریٖبس، مسکیٖنس 10 رۄپیہِ چھُنہ دِوان، یُس سکوٗن اللہ تعالیٰ تٔمۍ سٕنٛدِس دِلس عطا چھُ کران، تمیُک ہیٚکہِ نہٕ انسان بیان کٔرِتھ کِہیٖنۍ تہِ۔ یُس سیوٚد انسان چھُ، ییٚمہِ ساتہٕ یہِ ترٛیش چٮ۪وان، یہِ گژھِ سونٛچُن کہِ یتھ یِژھِ گرمی منٛز آسہِ وٕنکیٚنس 44 ڈگری، 45 ڈگری جیٚمہِ اندر اکھ سُہ انسان تہِ یُس یتھ تابہٕ کڑایہِ منٛز منٛگان آسہِ، لیکن دِنہٕ وول آسٮ۪س نہٕ۔ مےٚ چھُ اللہ تعالیٰ یِتھَے پٲٹھۍ عطا کران۔ گویا کہِ مےٚ چھُ یہِ سمجھُن کہِ میانہِ کمایہِ منٛز چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ غرباہن ہُنٛد حق۔ سانہِ سوسایٹی منٛز اگر غریٖبی ہٕنٛدِ طرفہٕ کانٛہہ بُرٲیی چھِ یِوان، تتھ منٛز چھُنہٕ صرف غریٖب سُنٛدُے یوت اتھٕ کِہیٖنۍ تہِ، بلکہِ تتھ منٛز چھُ أمیٖر سُنٛد اتھٕ تہِ حض۔ فرمووُکھ نا، "من سن سنة حسنة فله أجره مثله"، کہِ اگر کانٛہہ انسان چھُ، سُہ کرِ کانٛہہ نیک کٲم، پتہٕ وٕچھ تٔمِس بیٛاکھ انسان، سُہ تہِ کرِ نیک کٲم، تہٕ ییٚمۍ گۄڈٕ نیک کٲم کٔر، تٔمِس میلہِ دۄن نیکین ہُنٛد ثواب۔ اکھ میلٮ۪س یُس پانہٕ نیکی کران، بیٚیہِ میلٮ۪س ییٚمۍ بیٚیہِ انسانن نیکی کٔر، أمِس وٕچھِتھ أمۍ سُنٛد ثواب تہِ میلہِ أمِس گۄڈٕمِس انسانس۔ تہٕ گویا کہِ اگر کانٛہہ انسان غریٖبس پٮ۪ٹھ، یتیٖمس پٮ۪ٹھ خرٕچ کران چھُ، بیٛاکھ انسان چھُ وٕچھان کہِ یہِ چھُ أمِس ترٛیش بوتل دِوان، ہاں، یہ ضروری نہیں ہے کہ آپ ہزاروں لے جاؤ، پھر فوٹو اٹھاؤ، بینر لگاؤ، پھر جا کے غریب کی مدد کرو۔ یہ چھُنہٕ ضروری۔ ضروری یہ ہے کہ آپ 10 روپے کا بسکٹ لیتے ہو، اس غریب کے بچے کو چپکے سے دے رہے ہو، یہ اللہ کو پسند ہے۔ یہِ چھُ اللہ تعالیٰ ہس واریاہ پسند۔ ہاوُن چھُنہٕ اللہ تعالیٰ ہس پسند بالکل تہِ کِہیٖنۍ۔ بوٚڑ بول، کانٛہہ دَپہِ بہٕ چھُس طاقتس منٛز، اللہ تعالیٰ چھُ وَنان، ییٚتہِ آے ہو فرعون، نمروٗد، ہامان، شداد آو، یِم خۄدایَس مُقابلہٕ جنت بنوو۔ کیٛاہ بنووُن؟ جنت بنووُن۔ کانٛہہ ہیٚکیٛاہ تصور کٔرِتھ کہِ یَتھ دُنیاہَس منٛز بنایہِ کانٛہہ جنت حض؟ ہاں؟ اس نے اس میں دودھ کی نہریں رکھی تھی باضابطہ، شہد کی نہریں رکھی تھی، ہیں؟ ایک اینٹ سونے کی تھی اور ایک اینٹ چاندی کی تھی۔ اس میں جو اس نے پھل بھی لگائے تھے، اس میں درخت لگائے، ہر قسم کی، مطلب، کانٛہہ چیٖزٕے تھوٚو نہٕ تٔمۍ باقٕے تَتھ جنتس منٛز یُس نہٕ آسہِ ہا۔ لیکن اللہ تبارک و تعالیٰ ہن ہوو دُنیاہس پٮ۪ٹھ روزن والٮ۪ن انسانن یہِ سبق کہِ مےٚ مُقابل یُس یی، سُہ ہیٚکہِ نہٕ جیٖتِتھ۔ کِبر یعنی تکبر۔ تکبر کیٛاہ؟ یہِ چھُ اللہ تعالیٰ سٕنٛز، کِتابن منٛز چھُنہ لیکھِتھ، تکبر چھُ اللہ تعالیٰ سٕنٛز ژادر، اللہ تعالیٰ سُنٛد خاصہ، اللہ تعالیٰ سُنٛد وصف۔ ییٚمۍ یہِ کائنات بنوو، یہِ دُنیا بنووُن، چرند و پرند بنٲیِن، انسان حیوان بنٲیِن، تٔمِس چھُ شوٗبان کہِ سُہ کرِ تکبر، تٔمِس چھُ شوٗبان کہِ۔ لیکن اکھ انسان یُس گنٛدٕ قطرٕ سۭتۍ آو بناونہٕ، تٔمِس کیٛاہ گُمان آسہِ؟ سُہ کیٛاہ تکبر کرِ کہِ بہٕ خبر کیٛاہ پہلوان چھُس؟ سُہ کیٛاہ تکبر کرِ مےٚ نِش خبر کیٛاہ علم چھُ؟ سُہ کیٛاہ تکبر کرِ کہِ بہٕ چھُس نماز گُزار؟ حضور علیہ الصلوۃ والسلامو فرموو، یہِ بوٗزیو بڑٕ غور سۭتۍ، ذرا ذہن ادھر میری طرف دیکھتا، مےٚ کُن تھٲیزیو نظر۔ حضور علیہ الصلوۃ والسلامو فرموو أکِس حدیث پاکس منٛز، فرمووُکھ، اکھ انسان آسہِ، سُہ آسہِ نماز گُزار، تہجد تہِ آسہِ پران، نماز تہِ آسہِ پران، حج تہِ آسن کٔرمٕتۍ، یعنی واریاہ عابد آسہِ، واریاہ عابد آسہِ۔ لیکن یہِ عبادت کران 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 واتہِ سُہ ٲخر یِتھِس موڑس، موقعس پٮ۪ٹھ کہِ یِژھ کانٛہہ کتھ کڑِ ٲس، یُتھ کانٛہہ عمل گژھِ تٔمۍ سٕنٛدِ وجوٗد نِش ظٲہِر کہِ کٲفِر مرِ۔ کیٛاہ مرِ؟ وُمرِ کیٛاہ پٔرٕن؟ وُمرِ کیٛاہ پٔرٕن؟ وۄنۍ کیٛاہ گُمان تھایہِ نمازِ وول کہِ بہٕ چھُس نمازِ گُزار، بیٛاکھ چھُ بے نمٲزۍ؟ یہِ چھا کٲنٛسہِ عام انسانس حق کہِ بیٚیہِ سٕنٛدِس بارس منٛز سونٛچہِ یہِ کہِ یہ تو، یہ کیا، یہ ہے کیا ہے؟ نہیں۔ اللہ تعالیٰ کے یہاں سارے محبوب ہیں۔ اللہ تعالیٰ ہن ما فرموو بہٕ چھُس 70 ماجو کھۄتہٕ زیادٕ محبت کران صرف أمِس نماز گُزارس سۭتۍ ما، بلکہ کفار، کافر جو اللہ کے ساتھ روزانہ شریک ٹھہراتا ہے، ہیں؟ نٔو خۄدا چھُ بناوان، تٔمِس سۭتۍ تہِ چھُ اللہ تعالیٰ محبت کران، تٔمِس سۭتۍ تہِ چھُ اللہ تعالیٰ محبت کران۔ نشٲنی کیٛاہ چھِ؟ نشٲنی کیٛاہ چھِ کہِ اللہ تعالیٰ چھُ تٔمِس سۭتۍ محبت کران؟ فرماوان کہِ اگر یہِ دُنیا ییٚمِچ قدر و منزلت آسہِ ہا مےٚ نِش، یُس موہ چھُ آسان، اَمہِ کِس یُس أمِس پنکھ چھُ آسان، أتھۍ پنکھِ برابر تہِ اگر مےٚ ییٚمِچ دُنیہٕچ قدر آسہِ ہا، قیمت اور منزلت آسہِ ہا، مےٚ نِش یَتھ دُنیاہَس کانٛہہ مقام آسہِ ہا، با خۄدا دِمہٕ ہا نہٕ أکِس مُشرِکَس تہِ ترٛیشہِ اکھ، یہِ حض یہِ ترٛیشہِ اکھ دام تہِ دِمہٕ ہَس نہٕ ہَٹہِ بۄن والنہِ کِہیٖنۍ تہِ۔ تو گویا کہِ ییٖژ قدر چھِنہٕ اللہ تعالیٰ، دُنیہٕچ قدر چھِنہٕ اللہ تعالیٰ ہَس نِش، کیٛازِکہِ حضور علیہ الصلوۃ والسلامو فرموو، "الدنیا ملعونۃ"، دُنیا کیٛاہ چھِ؟ قابل لعنت چھِ۔ دُنیا کیٛاہ چھِ؟ قابل لعنت چھِ۔ اور یِم ملعوٗن چیٖز آسن، گنٛدٕ چیٖز آسن، "وطالبها کلاب"، اس کے طلبگار کتے ہوا کرتے ہیں۔ مُردارٕکۍ طلبگار کم چھِ؟ ہوٗنۍ آسان۔ یعنی اہل اسلام اور مسلمان دنیا کی کوئی، أسۍ کیٛازِ چھِ ڈٔرِتھ زندگی بسر کران؟ اکھ ایمان وول، سُہ گژھِ ہا باوجہ آسُن، ہہ؟ ییٚلہِ سُہ پکہِ ہا، تٔمۍ سٕنٛدِ پکنہٕ سۭتۍ گٔژھ دعوت لگٕنۍ، تٔمۍ سٕنٛدِ پکنہٕ سۭتۍ گٔژھ دعوت لگٕنۍ۔ لیکن یِم سانہِ پکنہٕ سۭتۍ کیٛازِ چھِنہٕ دعوت لگان؟ کیٛازِ کہِ مےٚ چھُ مال ضروٗرت۔ مےٚ کیٛاہ چھُ ضروٗرت حض؟ مال ضروٗرت۔ یہِ چھُم نہٕ پتہ یہِ یی کورٕ، یی کَمہِ وَتہِ، اس کی مجھے کوئی غرض نہیں، بس میرے جیب میں مال ہونا چاہیے، میرے جیب میں مال ہونا چاہیے۔ اب جو ہے، مثال کے طور پر میں ایک ملازم ہوں، فار ایگزامپل، مثال چھُس بہٕ دِوان، بہٕ چھُس کُنہِ جایہِ کانٛہہ مُلٲزِم، یا مُلٲزِم چھُس نہٕ، کُنہِ تھٔدِس پوسٹس، سرپنچ، کھڑپنچ وغیرہ کچھ بھی ہوں۔ اب میں رشوت خوری کر رہا ہوں، کسی سے رشوت لے رہا ہوں، پورے مجمع کو تو پتہ نہیں، لیکن چند لوگوں کو تو پتہ ہے نا۔ ژورن چھِنہ پتہ، ییٚمۍ دیُت، ییٚمۍ سٕنٛدِ ذٔریعہٕ آو، اتھ چھِ مٔنٛزۍ آسان نفر۔ سوچو، اگر یہ بندہ رشوت پہ لیکچر دے دے کسی مجمع میں، وہ چار بندے جو دیکھ رہے ہیں، تِم کیٛاہ وننس؟ اشارن منٛز، أچھ منٛز وننس۔ سُہ چھُے نا یاد، سُہ رچہِ ہوٚتھ۔ سُہ چھُے نا یاد، ہاں؟ اس لیے چھِنہٕ أسۍ ہٮ۪کان نیک اور صحیح کتھ یک لخت مجمس منٛز ؤنِتھ کِہیٖنۍ تہِ، کیازِ کہِ ہر أکِس چھُ پتہٕ کینٛہہ نہٕ کینٛہہ وجہ، ہر أکِس چھُ کینٛہہ نہٕ کینٛہہ وجہ۔ اگر کسی کو بتانا ہے کہ تم پاک باز رہو، بھائی دیکھو، گناہ نہ کرو، تمہارے گندے قسم کے تعلقات نہ ہوں، اس کے لیے ضروری ہے کہ پہلے اس کے تعلقات نہ ہوں جو یہ باتیں کر رہا ہے۔ چھُنا أمۍ سٕنٛدِ خٲطرٕ واریاہ ضروٗری یہِ۔ اس لیے فرمایہوکھ کہِ تُہۍ روٗزیو نیک، تُہۍ روٗزیو پاک۔ ییٚلہِ تُہۍ نیک اور پاک ٲسِو، فرموو کہِ حلال روزی یُس چھُنا، اَمِچ چھِ واریاہ قدر و منزلت۔ التاجر الصدوق الامین مع الانبیاء والصدیقین والشہداء والصالحین۔ فرموو حضور علیہ الصلوۃ والسلام، بخاری شریفُک حدیث پاک چھُ، فرموو نبی علیہ الصلوۃ والسلام، یُس حلال کمٲے کران چھُ، یُس حلال کماوان چھُ، پتہٕ چھُ سُہ حلالُک میوٚنٛڈ کھٮ۪وان۔ فرمووُکھ کہِ أمۍ سُنٛد حشر چھوا پَے کَس سۭتۍ آسہِ؟ انبیاہن سۭتۍ۔ أمۍ سُنٛد حشر کٕمن سۭتۍ آسہِ؟ انبیاہن سۭتۍ۔ پتہٕ فرمووُکھ اَمیُک اپوزِٹ، فرمووُکھ کہِ اگر حرامُک اکھ لُقمہٕ چانہِ ہٹہِ بۄن ووٚتھ، 40 دۄہن تام روزِ نحوست چٲنِس بدنس پٮ۪ٹھ۔ ژےٚ وَنی نہٕ دِل 40 دۄہن تام نماز پرنس۔ ہاں؟ وۄنۍ یُس اَنٛد ہٮ۪تھٕے حرامٕے آسہِ کھٮ۪وان، ہاں؟ تہٕ اس کا کیا عالم ہوگا؟ ہاں؟ تٔمۍ سُنٛد کیٛاہ حشر آسہِ؟ اور پہلے بھی میں نے عرض کیا تھا آپ کو کہ ہم سارے لوگ ایک گناہ میں مبتلا ہے۔ چلو، باقین منٛز چھا نہ چھا، وہ تو اللہ بہتر جانتا ہے کون کتنا پانی میں ہے، کون کتنا خشکی میں ہے، یہ اللہ کو معلوم ہے۔ لیکن ایک گناہ میں ہم سارے کے سارے مبتلا ہیں۔ یہ میں نہیں کہتا کہ تم جو ہے صبح سے یہ کرو، میں یہ کہتا ہوں کہ ذرا سوچو، ذہنن ترٲیِو کتھ پننٮ۪ن کہ واقعتاً چھا یہِ کتھ کِنہٕ ٲکھتی چھِ یِم ونان۔ وہ کیا ہے کہ ہم اپنی بیٹیوں کو اپنی زمینوں میں حصہ نہیں دیتے، جبکہ قرآن کریم، یہ فرض ہے، یہ قرآن کی آیت ہے نا، علم میراث، یعنی یُس وراثت تقسیٖم گژھِ، تتھ منٛز چھُ اکھ حق یُس قرض چھُ مٲلِس پٮ۪ٹھ یا تِمن شُرٮ۪ن پٮ۪ٹھ یِم پتھ کُن روٗدمٕتۍ چھِ بیٚنہِ ہُنٛد حظ۔ تِہُنٛد حق چھُ یہِ۔ وۄنۍ دَپہِ کانٛہہ، اَدٕ تہٕ سُہ گوٚو ہا میون مول مٲرِتھ، تٔمۍ دِژٕے نہٕ، ہُمۍ دِژٕے نہٕ۔ وہ شریعت وہ نہیں جانتی، ہُمۍ دیُتھا کِنہٕ ییٚمۍ دیُتھا کِنہٕ نہ۔ ہاں؟ میرا مطلب پدرم من سلطان بود۔ کانٛہہ چھُ دَپان، میون مول ہسا چھُ بادشاہ۔ تٔمِس چھُ یہِ وَننہٕ یِوان کہِ ژٕ کیٛاہ چھُکھ خۄداے سٕنٛدِ ٹاٹھۍ؟ ژٕ ترٛاو مٲلۍ سٕنٛز کَتھ۔ مٲلۍ سُنٛد مہٕ وَن کہِ میون مول چھُ تہجد گُزار، نماز گُزار، تسبیح گُزار، یہِ چھُ سورُے کران۔ خۄداے سٕنٛدِ ٹاٹھۍ، ژٕ کیٛاہ چھُکھ کران؟ مٲلۍ سٕنٛزن نمازن ہُنٛد جواب ما چھُ ژےٚ دیُن؟ ہاں؟ مول چھُ کانٛہہ غلطی کران، تَمِچ جواب دہی ما چھِ ژےٚ نِش؟ ژےٚ چھِ یہِ جواب دہی کہِ ژٕ کیٛاہ چھُکھ کران۔ تجھے یہ جواب دہی، ہاں، ایک جواب دہی تجھے اس سے بھی علاوہ یہ ہے کہ تم نے اپنے والد کے ساتھ کیسا سلوک کیا۔ ییٚمۍ مٲلۍ ژٕ پوٗلُکھ، جوان کوٚرنکھ، یوٗت بوٚڑ بنوونکھ، ییٚمہِ دۄہ چٲنِس کمرس منٛز تیٖژ طاقت ٲس نہٕ کِہیٖنۍ تہِ کہِ ژٕ ہٮ۪کہٕ برابر کھڑا گٔژھِتھ، أنٛگٕج رٔٹِتھ چھُنکھ پکنومُت۔ آز کیٛاہ چھُکھ ژٕ تٔمِس مٲلِس واپس دِوان؟ کیٛاہ پھل چھِس عطا کران؟ تو فرمووُکھ، اس کے بارے میں تمہیں پوچھو گے۔ وبالوالدین احسانا، کہ اللہ تعالیٰ ہن فرمو، ولا تقل لهما if ولا تنهرهما، کہ پننِس مٲلِس ماجہِ ٲسۍزیو نہٕ اُف تہِ کران کِہیٖنۍ، اور ہر حُکم ٲسۍزیو ادا کران۔ محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمو کہ بہٕ آسہٕ ہا عشاء بعد، بہٕ آسہٕ ہا عشاء بعد نوافل ادا کران، اور میٲنۍ موج آسہِ ہا زندے، اور کمرٕ منٛز دی ہا آواز، محمد، نفل تراوہا بہٕ اتی، بہٕ نیرٕ ہا، ماجہِ ہُنٛد حُکم کرٕ ہا پوٗرٕ۔ یہِ کُس چھُ فرماوان؟ ٹوٹھ نبی صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ سٕنٛدۍ أسۍ دم بران چھِ، یِہنٛدِس ناوس پٮ۪ٹھ کھٮ۪وان تہٕ چٮ۪وان چھِ۔ لیکن سٲنۍ کیٛاہ حال؟ اگر مول کانٛہہ کٲم وَنہِ، سُہ کَرٕنۍ چھُنہٕ اَسہِ گوارٕ گژھان کِہیٖنۍ۔ تٔمِس چھِ وَنان، ژےٚ چھُنہٕ ذہنٕے چلان، ژےٚ چھُے نہٕ تَگنٕے کِہیٖنۍ، وۄنۍ ہاوہُے أسۍ کٔرِتھ، ہاں؟ تہٕ محترم بزرگو اور دوستو، اس لیے نوجوان یہِ گژھِ سمجھُن کہِ کُنہِ کرِ نہٕ اللہ تعالیٰ گژھِ نہٕ أمۍ سٕنٛدۍ یِم تمام اعمال اکارت کرُن کِہیٖنۍ۔ تٔمِس بچہٕ سٕنٛدۍ، تٔمِس نوجوان سٕنٛدۍ تمام تر اعمال گٔے ضایع، ییٚمۍ مٲلِس برونٛٹھ بُتھِ جواب دیُت، ییٚمۍ مٲلۍ سُنٛد دِل دُکھوو، اس کے تمام اعمال ضائع ہو گئے۔ اس کے لیے کچھ بھی نہیں بچا۔ اس کے لیے بربادی کا یہی اتنا ہے کہ اس کے والد کے دل میں یہ بات آ جائے کہ اوہ، یہ تو میرا نافرمان ہو گیا۔ لیکن اللہ تعالیٰ ہن فرمو امیُک وجہ کہ کیٛازِ چھُ گژھان، بچہٕ کیٛازِ چھُ نافرمان گژھان۔ فرمووُکھ، یہِ چھُ اللہ تعالیٰ سُنٛد اکھ سبق۔ کیٛاہ چھُ؟ اللہ تعالیٰ دِوان اکھ سبق۔ فرمووُکھ، ییٚلہِ ژٕ خۄداے سُنٛد نافرمان گوٚوکھ، مےٚ ژھُن چون شُر چون نافرمان بنٲیِتھ۔ ییٚلہِ ژٕ خۄداے سُنٛد نافرمان بنیووکھ، اللہ تعالیٰ ہن کیٛاہ کوٚر کہِ چون شُر بنووُن چون نافرمان۔ دوٚپنَے، یہِ اوس چون شُر، یہِ چھُ چون نافرمان، تہٕ ژےٚ چھُے یوٗت تکلیف گژھان، لیکن بہٕ چھُس ییٚمہِ کائناتُک خالق تہٕ مالک، ییٚمۍ ژٕ تہِ بنووُکھ، یہِ دُنیا بنووُن، یہِ جہان بنووُن۔ سونٛچ، ژٕ ییٚلہِ میون نافرمان گژھکھ، مےٚ کوٗتاہ دُکھ آسہِ گژھان۔ اس لیے فرمووُکھ کہ ہر انسان یُس یتھ دُنیاہس اندر آو، سُہ چھُ پننہِ پانُک ذمہ دار، پننٮ۪ن عزیز و اقارب، رشتہ دارن ہُنٛد ذمہ دار کہ کِتھ پٲٹھۍ واتنایہِ سُہ تِمن جنتس تامتھ۔ اسی لیے فرمووُکھ نا، نیکی کر کے بھول نہیں جانا، نیکی کر کے بھول نہیں جانا کہ میں نے نیکی کی، بس ہو گیا، نہیں۔ بلکہ کمال چھُ یہِ، یہِ نیکی بچٲیِتھ چھِ ژےٚ واتناوٕنۍ جنتس تامتھ۔ یہِ نیکی چھے بچاوٕنۍ، نیکی کرٕنۍ چھِنہٕ کمال، نیکی بچاوٕنۍ چھِ کمال۔ اکھ انسان چھُ، یہِ چھُ نماز گُزار، ییٚمۍ پٔر نماز، لیکن شیطان چھُ أمِس ترٛاوان یہِ ذہنس منٛز، برٛونٛٹھمِس صفس پٔرۍزِ، تاکہ پتہٕ وٕچھن سٲری، دپن، وٕچھ کوٗتاہ نماز گُزار۔ ہو گیا کام اس کا، اب اس کی نماز نماز ہی نہیں رہی، وۄنۍ چھِی نہٕ یہِ نماز۔ اکھ چھُ تہجد گُزار، لایٹ چھُ یَلہٕ ترٛاوان، دور چھُ یَلہٕ تھاوان، نیٚبٕرۍ ییٖتیٛاہ تہِ نیران، یِمن گژھِ پتہ لگٕنۍ کہِ حضرت چھِ وٕنکٮ۪ن نمازِ منٛز مشغوٗل۔ اس کی نماز ہی، بلکہ یہ تو مشرک ہو گیا، اس کی نماز تو بندوں کے لیے ہے۔ فرمایا، اللہ تبارک و تعالیٰ چھُ فرمان، قرآن کریمٕچ آیت چھِ، فرمووُکھ، امیُک بدلہٕ دی اللہ تعالیٰ أمِس دُنیاہس اندر۔ لوٗکھ ونن أمِس، یہِ چھُ نماز گُزار، لوٗکھ ونن أمِس، یہِ چھُ نیک، لیکن اللہ تعالیٰ ہس برونٛہہ کنہِ ییٚمہِ ساتہٕ واتہِ، اللہ تعالیٰ ونٮ۪س، کیٛاہ ہٮ۪تھ آوکھ؟ یہِ ونٮ۪س، نماز ہٮ۪تھ۔ دپٮ۪س، کتہِ چھے؟ ژٕ اوسُکھ لُکن خٲطرٕ پران، تِمو وَنہِ ہو تَمہِ دۄہ ژےٚ شاباش، بس سُہ مۄکلیوٕے أتھی سۭتۍ، یور اوٚنُتھ نہٕ کِہیٖنۍ۔ بایزید بسطامی رحمۃ اللہ علیہ چھُ واریاہ بٔڑۍ تھٔدۍ بُزرگ اکھ گُزریومُت حض۔ یِم ییٚلہِ ییٚمہِ دُنیا گُزرے، پتہٕ آیہِ کس تام متعلق، پنُن دوست اوسُکھ کُس تام، تٔمِس آیہِ خوابہِ منٛز، تِمو فرمووُکھ کہِ بایزید، ژٕ اوسُکھ اللہ تعالیٰ سُنٛد واریاہ نیک انسان، ژٕ وَن تہٕ اللہ تعالیٰ ہن کیٛاہ کوٚر ژےٚ سۭتۍ؟ بخشُنکھ کِتھ پٲٹھۍ، کیٛاہ واقعہ کیٛاہ سپدیو؟ تہٕ بایزید بسطامی رحمۃ اللہ علیہ چھُ فرماوان کہِ اللہ تعالیٰ ہن کوٚر پنُن فضل تہٕ کرم، نتہٕ ٲس نہٕ بچن باتھ، نتہٕ ٲس نہٕ بچن باتھ۔ یہِ کُس چھُ ونان؟ یہِ کُس چھُ ونان؟ ییٚمۍ سُنٛد اکھ شاہ تہِ چھُنہٕ اللہ تعالیٰ سٕنٛدِ یادِ بغٲر یتھ دُنیاہس منٛز گُزریومُت کِہیٖنۍ تہِ حض۔ یہِ چھُ یہِ ونان۔ فرمووُکھ، یہِ وجہ کیٛاہ گوٚو؟ فرمووُکھ، ییٚمہِ ساتہٕ بہٕ اللہ تعالیٰ ہس برونٛہہ کنہِ آوس، مےٚ فرموو اللہ تعالیٰ ہن، فرمووُن، بایزید، ییٚلہِ اکھ محبوب بیٚیِس محبوبس سمکھان چھُ، سُہ چھُ محبوبس خٲطرٕ تحفہٕ نِوان۔ سُہ کیٛاہ چھُ نِوان؟ محبوبس خٲطرٕ تحفہٕ نِوان۔ یعنی ییٚتہِ پٮ۪ٹھ کانٛہہ حج کرنہِ گژھان، ہمارے ایک دوست ہیں، جب وہ یہاں سے حج کے لیے گئے تو میں نے کہا کہ بھائی، کیا لے کے جا رہے ہو؟ یِتھے پرُژھ مےٚ، مےٚ ٲس نہٕ اُمید کہِ یہِ دِیہِ یُتھ جواب، لیکن اس نے مجھے جواب، اس نے کہا، میں 1.5 لاکھ درود شریف پڑھ کے جا رہا ہوں۔ جب مسجد نبوی پہ جاؤں گا، وہاں اللہ کے نبی صلی اللہ علیہ وسلم کے پیش کروں گا کہ میں 1.5 لاکھ درود شریف پڑھ کے آیا ہوں۔ ایک بندہ ہے، سُہ چھُنہٕ اکھ تہِ پران، اکھ چھُ یُس 1.5 لاکھ چھُ پران۔ اب اس کا مرتبہ اور اس کا مرتبہ ایک ہو سکتا ہے؟ یہ قرآن کی آیت ہے کہ ہم نیکی کرنے والوں کو اور بدی کرنے والوں کو ایک پیراگراف میں ڈالیں گے؟ ایسا نہیں ہو سکتا، یہ نہیں ہوگا۔ بہرحال، تو فرمایا کہ تحفہٕ کیٛاہ اوٚنُتھ ژےٚ؟ فرمایا، یا اللہ، مےٚ حض أنۍ توحیٖد۔ مےٚ کیٛاہ أنۍ؟ توحیٖد۔ توحیٖد مینس گوٚو، یعنی یا اللہ، مےٚ چھُنہٕ ژےٚ سۭتۍ کانٛہہ شریٖک ٹھہرومُت دُنیاہَس اندر، دُنیاہَس اندر چھُم نہٕ چون شریٖک ٹھہرومُت کٕہٕنۍ تہِ۔ یہِ توحیٖد ہٮ۪تھ آوُس۔ دوٚپہَس، اچھا، توحیٖد ہٮ۪تھ آوکھا؟ فلٲنۍ دۄہ، فلٲنۍ تٲریٖخ کر یاد، ییٚمہِ ساتہٕ چانہِ خاندارِ کوچی دۄد ژےٚ دیُتُے، یعنی کاڑنہٕ بغٲرٕے، تۄہہِ چھُ کوچی دۄد ونان، آپ پتہ نہیں کیا کہتے ہوں گے۔ تو کوچی دۄد، اوم دۄد یتھ ونان، ہاں، اوم دۄد، اوم دۄد۔ پتہٕ کوٚرنے ژےٚ یٔڈ دود۔ ژےٚ کیٛاہ دیُتُتھ جواب خاندارِ؟ ییٚلہِ خاندارِ ووٚنُے وجہ کیٛاہ گٔے، تو ژےٚ ووٚنتھس، امہِ دۄدٕ سۭتۍ کوٚرُن مےٚ یٔڈ دود۔ امہِ دۄدن کوٚر مےٚ یٔڈ دود۔ کیٛاہ اتھ دۄدس منٛز اوسا طاقت کہِ یٔڈ چانہِ وتھِ ہا دود؟ یکدم گٔے یِم سجدس منٛز اور فرمووُکھ، یا اللہ، اگر نہٕ چون فضل آسہِ کِہیٖنۍ تہِ، دُنیاہُک کانٛہہ انسان ہیٚکہِ نہٕ بٔچِتھ، دُنیاہُک کانٛہہ انسان۔ اس لیے بُزرگ چھِ فرمان، دۄہن منٛز دعا ییٚلہِ کران ٲسِو، تِژھ گٔنۍ ٲسِو ونان، یہِ جملہٕ گژھِ ونُن کہِ یا اللہ، پننہِ انصاف نِش بچاو، پننہِ انصاف نِش بچاو۔ انصاف کیٛاہ چھُ اللہ تعالیٰ سُنٛد؟ انصاف اللہ کا یہ ہے کہ تم نے تمہاری نگاہوں سے غلط دیکھا۔ اللہ تعالیٰ کا انصاف یہ ہے کہ یندر تُلۍ یِم جہنمٕکۍ چھِ، تِم یِن ٹھاسنہٕ تُہنٛزن أچھن منٛز۔ ہاں؟ اللہ تعالیٰ سُنٛد انصاف چھُ۔ اور اگر تُہۍ گٮ۪وٕنۍ بوٗزِو، تم نے گانے سنے، اللہ کا انصاف یہ ہے کہ سیسہ پگھلایا جائے، جہنم کی آگ آپ کے کانوں میں ایک طرف سے ڈالی جائے، مٮ۪نٛگہٕ ہٮ۪تھ یی بیٚیہِ طرفہٕ سُہ نٮ۪بر۔ اللہ تعالیٰ سُنٛد انصاف چھُ یہِ، لیکن منٛگُن کیٛاہ چھُ خۄدایَس؟ خۄدایا پنُن فضل کر، خۄدایا پنُن رحم کر، خۄدایا پنٕنۍ عطا تہٕ عنایت کر، تیٚلے یِمو أسۍ بخشِنۍ سانہِ نماز، سٲنۍ روزدٲری، سٲنۍ کیٛاہ۔ اور چوٗنٛکہِ اَسہِ چھِنہٕ اسلامٕچ قدر و منزلت کِہیٖنۍ تہِ، اس لیے چھِنہٕ أسۍ دینی امور اور دینی کامہِ ہٮ۪کان کٔرِتھ کِہیٖنۍ تہِ۔ مثال کے طور پر، آز کیٛاہ، لۄکُٹ کیٛاہ، بوٚڑ کیٛاہ، بچہٕ کیٛاہ، جوان کیٛاہ، سٲری چھِ یتھ یِمن رکھن منٛز دوران۔ چھِ حظ کِنہٕ نہ؟ چھِ حظ کِنہٕ نہ؟ فرصت چھِ حظ کٲنٛسہِ کتھ کرنس؟ ہاں؟ یتھ یِمن دۄن رٮ۪تن گژھن فون تہِ مےٚ باسان وۄنۍ سُچ آف۔ ہاں؟ کانٛہہ گژھِ نہٕ مٔہنیوٗ منٛگُن، کانٛہہ گژھِ نہٕ کینٛہہ کرُن۔ یِم جوٚمہِ ٲسۍ، تِمو اوٚن تشریٖف، تِمو کیٛاہ اوٚن؟ تِمو اوٚن تشریٖف، تِم گٔے ہیوٚر نیٖرِتھ۔ کیٛازِ؟ کیٛازِ حظ؟ اسُو نہٕ، اسُو چھُ اکھ، تِمن چھُ یہِ ذہنس منٛز کہِ یِنہٕ وٲلۍ یِم ونٛدٕکۍ شےٚ رٮ۪تھ چھِ، تِمن ہٕنٛز تیٲری ہٮ۪کو أسۍ یِمنٕے دۄن رٮ۪تن منٛز کٔرِتھ، امہِ علاوٕ ہٮ۪کو نہٕ کٔرِتھ۔ لیکن خۄداے سٕنٛدیو ٹاٹھیو زانٛہہ سوٗنٛچا اَسہِ یہِ کہِ یہِ چھِ ییٖژ بٔڑ مسجد شریٖف، اگر یتھ منٛز گۄنس یی ترٛاونہٕ أکِس یتھ مسجد شریٖفس منٛز اور اکھ انسان یی ییٚتہِ کھڑا کرنہٕ، یہِ ہیٚکہِ یور ژٔلِتھ، ہور ژٔلِتھ، پنُن پان ہیٚکہِ بچٲیِتھ۔ اور باقی چیٖز تہِ چھِ ییٚتہِ، یِمو سۭتۍ یہِ دفاع ہیٚکہِ کٔرِتھ۔ وۄنۍ اگر یہِ انسان یہِ سونٛچہِ، اگر کانٛہہ انسان یہِ سونٛچہِ کہِ 2.5 گز چھِ قبر، کٔژ حظ چھِ؟ کٔژ حظ چھِ؟ 2.5 گز چھِ قبر۔ أتھۍ قبرِ منٛز چھُ یہِ انسان اور أتھی قبرِ منٛز چھُ یہِ سرُپھ تہِ۔ ژلہِ کور، گژھِ کور، کوٗتاہ بچہِ یہِ؟ مجبوٗرن چھُ أمِس أمِس کُن اتھٕ بڑاوُن بچاو خٲطرٕ، لیکن یہِ آسہِ نہٕ یہِ دُنیٲوی سرُپھ کینٛہہ تہِ کہِ بچٲیِتھ ہیٚکہِ پنُن پان۔ فرمووُکھ، اگر اکھ ٹۄپھ دِیَس کلس پٮ۪ٹھ، 70 گز وسہِ زٔمیٖنس منٛز۔ 70 گز وننس منٛز چھُ سہل تہٕ آسان، لیکن یِم 70 گز یُس کھنان چھُ نا موٚزوٗر، تٔمِس ؤنۍزیو 4 گز ییٚلہِ کھنان چھُ، کوٗتاہ چھُ یہِ آسان؟ ہے محترم بزرگو اور دوستو، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ یِم دُنیا نیرنہٕ لٔگۍ، تہٕ تِہُنٛد لڑکہٕ عبداللہ ابن عمر، عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، أہنٛدِس حلمس منٛز اوس یِہُنٛد کلہٕ۔ دوٚپنس، عبداللہ، میون کلہٕ تراو پتھر، میون کلہٕ تراو پتھر۔ أمۍ کوٚر عرض کہِ بابہٕ صٲب، کلہٕ کیازِ حظ تراو پتھر؟ فرمووُکھ، جلدی تراو میون کلہٕ پتھر۔ ییٚلہِ پتھر ترووُکھ کلہٕ، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ لٔگۍ یہِ بُتھ یتھ زٔمیٖنس کُن یِتھ پٲٹھۍ لاینہِ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ لٔگۍ کرنہِ۔ اور یہِ لٔگۍ وننہِ، "ویل لک یا عمر، ویل لک یا عمر، بربٲدی اور ہلاکی چھِ چانہِ خٲطرٕ اے عمر، اگر نہٕ ژٕ پروردگارن بخشش کرے۔" حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا آسہٕ امہِ ساتہٕ ودان زار و قطار، کیونکہ یہِ منظر اوس نا طاری۔ تو حضرت ابو ذر غفاری گٔے، فرمووُکھ، اے امی عائشہ، چٲنِس تہٕ رسول اللہ صلی اللہ علیہ وسلمن درمیان چھُ یٲژ ہن پردٕ، ییٚمہِ دُنیا فرمٲیِو تُہۍ پردٕ اور برونٛٹھ سمکھیو رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، اے ابو ذر، دھوکہٕ مہٕ دِ مےٚ کِہیٖنۍ تہِ، تتہِ حظ چھُم جواب دیُن پننہِ زندگی ہُنٛد۔ تتہِ چھُم، یہ کون ہے جس کے بارے میں قرآن میں آیتیں اتری عفت کے بارے میں، عظمت کے بارے میں؟ سٲنۍ تہِ چھِنہٕ کتھے، سٲنۍ تہِ چھِنہٕ، سون کیٛاہ حال آسہِ، سون کیٛاہ حال گوٚژھ آسُن؟ لیکن تمہِ باوجوٗد تہِ چھِنہٕ أسۍ مکمل۔